بسم الله الرحمن الرحيم. أم پتہٕ وٕچھان چھِ أسۍ اسناد. وٕچھ اسناد الماضی عن ناقص. اسناد الماضی عن ناقص. اگر وہ ماضی فعل آسہِ تتھ دِمو أسۍ تعلق، دمایہِ رفع البارزہ امن سۭتۍ دِمو أسۍ تعلق. مگر ماضی کُس آسہِ؟ ناقص. ناقص چھُ ووٚنمُت اسہِ پتھ کُن. ناقص چھُ وٕچھان أسۍ، ناقص چھُ سُہ فعل یتھ پٔتۍ کِنۍ آسہِ حرفہِ علت، یتھ پٔتۍ کِنۍ آسہِ حرفہِ علت. ییٚتہِ ووٚنُن اسناد الماضی، گوٚو اوٚتانۍ اوس یہِ مُضارِچ تہِ کتھ کران سۭتۍ، مگر وٕنکیٚنس چھُ وٕچھان کہِ وٕنکیٚنس چھِ کران ماضِچی یٲژ کتھ، تہِ چھِ تھاوان أسۍ ذہنس منٛز. گوٚو یہِ چھُ ونان ماضی یُس چھُ تمِچ اسناد دِمو أسۍ، تعلق دِمو أسۍ تتھ دِمو، مگر سُہ ماضی تہِ کیاہ آسہِ؟ ناقص. تمیُک مطلب گوٚو اتھ آسہِ پٔتۍ کِنۍ حرفہِ علت. حرفہِ علت چھِ ترٛےٚ، گوٚو یا آسہِ پٔتۍ کِنۍ اتھ کیاہ یا، نتہٕ آسہِ پٔتۍ کِنۍ اتھ واو ماجِس، نتہٕ آسہِ پٔتۍ کِنۍ اتھ کیاہ الف، یا واو یا الف یا. مثلن أسۍ نِمو مِثال، خشیا خشیا، وہ ڈرا. ییٚمہِ ساتہٕ اسہِ خشیا نیوٗ، گوٚو یہِ اکھ یتھ پٔتۍ کِنۍ یا چھُ. امہِ پتہٕ نِمو أسۍ بیاکھ قٕسم یتھ پٔتۍ کِنۍ واو آسہِ، سروا. یہِ چھُ ناقص، مگر یہِ چھُ ناقص یتھ چھِ یا پٔتۍ کِنۍ، یہِ چھُ ناقص مگر یتھ چھِ پٔتۍ کِنۍ واو. مگر ماجِچ کتھ چھِ أسۍ کران، یہِ چھِ تھاوان ذہنس منٛز، أسۍ چھِ ماجی پران وٕنکیٚنس. امہِ پتہٕ وٕچھان چھِ أسۍ یتھ پٔتۍ کِنۍ ایلِف آسہِ. وٕچھتو تُہۍ دا آ، اتھ چھِ پٔتۍ کِنۍ ایلِف، یہِ چھُ ناقص. مگر ییٚتٮ۪ن چھُ اسہِ سمجھُن، یہِ چھُ دا آ، بیاکھ چھِ قدا. یہِ چھُ اسہِ سمجھُن، اتھ تہِ چھِ پٔتۍ کِنۍ ایلِف. بیاکھ چھِ ای تالا، وٕچھو گۄڈٕنیٚتھ سمجھاو بہٕ ییٚتٮ۪ن تۄہہِ اکھ اہم کتھ، سُہ گوٚو یہِ خشیا وٕچھ مےٚ، ییٚتٮ۪ن وٕچھان چھِ أسۍ خشیا، اتھ منٛز وٕچھان چھِ أسۍ پٔتۍ کِنۍ یا، یہِ چھُ ناقص مگر پٔتۍ کِنۍ چھِ حرفہِ علت، مگر سُہ چھُ یا. سروا، اتھ منٛز تہِ وٕچھان چھِ أسۍ پٔتۍ کِنۍ کیاہ واو. وٕچھتو تُہۍ خشیا گوٚو وہ ڈرا، سروا یُس چھُ، سروا گوٚو وہ عزت والا ہوا، وہ سخی بنا، یعنی وہ سخی ہوا، وہ معزز ہوا، وہ شرف والا ہوا، بلند ہوا، بلند پایا ہوا، کیاہ گوٚو؟ سروا. یتھ وٕچھ اسہِ وا یا پتہٕ کَنۍ، یتھ وٕچھ اسہِ، یتھ وٕچھان چھِ أسۍ یا پتہٕ کَنۍ، یتھ وٕچھ اسہِ واو پتہٕ کَنۍ. مگر ییٚتٮ۪ن چھِ ہنا اسہِ توجہ دیُن، یتھ پٔتۍ کِنۍ ایلِف چھِ، یتھ تہِ چھِ پٔتۍ کِنۍ ایلِف، یتھ تہِ چھِ پٔتۍ کِنۍ ایلِف. یا اوٚن اسہِ أکسٕے پٔتۍ کِنۍ ماجس، واو اوٚن اسہِ أکسٕے پٔتۍ کِنۍ ماجس، مگر ایلِف اوٚن اسہِ ترٛٮ۪ن ماجن پٔتۍ کِنۍ، مگر اتہِ چھِ ہنا فرق. یُس یہِ دا آ فیل چھُ، تُہۍ وٕچھو اَمیُک اِلِپ کِتھ پٲٹھۍ چھُ لیٖکھِتھ، سیوٚد اِلِپ. یہِ اوس اصلی فیل دا اوا، اصلی فیل کیاہ اوس؟ یہِ تھاو بہٕ ییٚتٮ۪ن لیٖکھِتھ ہنا، یہِ اوس دا اوا. مگر چھِ دا آ، یتھ چھِ پٔتۍ کِنۍ اِلِف. یُس یہِ قدا چھُ، یہِ اوس اصلی قدایا. یُس یہِ اعتالا چھُ، یتھ تہِ چھِ وٕچھان أسۍ پٔتۍ کِنۍ یہِ الف چھِ لیٖکھِتھ کتھ پٮ۪ٹھ؟ یاس پٮ۪ٹھ کَنۍ.
بیٚیہِ گژھِ سَنُن ییٚلہِ اِنسان پَران چھُ عربی پانہٕ تہِ گژھِ دٮ۪ماغ لگاوُن اگر یہِ دعا چھُ یَتھ کیٛازِ آو سیوٚد الف لیکھنہٕ اگر زَن قدا تہِ چھُ فیل مگر اَتھ کیٛازِ آو یاس پٮ۪ٹھ کَنۍ الف لیکھنہٕ یہِ چھِ اَکھ اِنڈِکیشَن اَکھ کہِ یُس ہَسا لیٚکھِ یِتھ پٲٹھۍ آسہِ سیوٚدُے لیٚکھِتھ یاس پٮ۪ٹھ کَنۍ آسہِ نہٕ کِہیٖنۍ اَتھ ماجَس منٛز ترٛےٚ حرفی چھِ یہِ اَمیُک مطلب ہَسا گوٚو کہِ یہِ اوس اَصلی واو اَمیُک اَصلی تَوَے چھِ أسۍ وٕچھان دَ آس چھِ مُزاریا یَدٕ او تَتھ چھِ واو یِوان واپَس مُزاریا وِز اگر تُہۍ قدا نِیِو اَتھ تہِ چھِ الف پٔتۍ کِنۍ مگر یاس پٮ۪ٹھ کَنۍ یِوان لیکھنہٕ الف یہِ اوس اَصلی یا اگر تُہۍ اَتھ مُزاریا وٕچھِو سُہ چھُ یَکہٕ دی مُزاریا وِز آیا واپَس گوٚو یہِ یَتھ تہِ چھِ پٔتۍ کِنۍ الف یَتھ تہِ چھِ پٔتۍ کِنۍ الف مگر فرق صرف یِژٕے یٲژ ییٚمہِ الفُک اَصٕل اوس واو ییٚمہِ پٮ۪ٹھ یہِ واپَس الف پَلٹیومُت چھُ ییٚمہِ الفُک اَصٕل اوس یا یہِ چھِ تھاوٕنۍ کَتھ یاد تَوَے نیوٗ اَسہِ یِم زٕ یعنی ترٛےٚ حرفی ییٚلہِ اَسہِ پھیل نیوٗ سُلاسی تَتھ منٛز نیوٗ اَسہِ الف ییٚمہِ قٕسمُک تہِ تہٕ ییٚمہِ قٕسمُک تہِ ییٚمہِ قٕسمُک الف چھِ اَصلی واو آسان ییٚمہِ قٕسمُک الف یُس یاس پٮ۪ٹھ کَنۍ چھِ یہِ چھِ اَصلی یا آسان تَوَے نی اَسہِ یِم دۄنوَے ترٛٮ۪ن ترٛےٚ حرفی یَس منٛز الف نی دۄنوَے کیس پَتہٕ نیوٗ اَسہِ تَلکَن یہِ تَلا کَدا گوٚو اُس نے فیصلہ کیا یا اُس نے پوٗرا کیا دعا گوٚو اُس نے دُعا کیا اُس نے بُلایا یہِ تَلا تہِ نیوٗ اَسہِ یورٕ مگر یہِ تَلا نیوٗ اَسہِ اَتھ چھِ یاس پٮ۪ٹھ کَنۍ الف اَسے اوس نِمُت یِتھ کٔنۍ یاس پٮ۪ٹھ کَنۍ الف اَسہِ کیٛازِ پیوٚو بیٛاکھ نیُن تِکیٛازِ یِم ٲسۍ أسۍ سُلاسی ترٛےٚ حرفی پھیل مگر یہِ نیوٗ اَسہِ یُس زَن ترٛےٚ حرفی چھُنہٕ کیٚنٛہہ یہِ چھُ زیادٕ ترٛیو کھۄتہٕ زیادٕ حرف اَتھ منٛز حمزہ عین تا لام الف ییٚمہِ ساتہٕ تہِ أسۍ وٕچھو یہِ گژھِ یاد تھاوُن ییٚمہِ ساتہٕ تہِ ترٛےٚ حرفی ہیوٚر آسہِ پھیل ییٚلہِ ترٛےٚ حرفی ہیوٚر آسہِ پھیل یہِ چھُ مٔزیٖد اَتٮ۪ن ییٚمہِ ساتہٕ ہیوٚر آسہِ پھیل أسۍ چھِ وٕچھان تَمہِ ساتہٕ کہِ تَمہِ ساتہٕ یُس الف أسۍ پٔتۍ کِنۍ لیکھان چھِ سُہ چھِنہٕ أسۍ زٕہٕنۍ دعا کہِ الف پٮ۪ٹھ لیکھان سُہ چھِ أسۍ ہمیشہِ لیکھان یاس پٮ۪ٹھ کَنۍ اَمیُک مطلب گوٚو ییٚلہِ ترٛےٚ حرفی ہیوٚر پھیل گژھان چھُ پَتہٕ آسان چھِ پٔتۍ کِنۍ تَتھ الف تَمیُک اَصٕل چھُ ہمیشہٕ یاس یُس ترٛےٚ حرفی پھیل چھُ تَمیُک اَصٕل ہیٚکہِ الفُک ٲسِتھ اگر یِتھ پٲٹھۍ لیکھو سُہ ہیٚکہِ ٲسِتھ واو اگر ترٛےٚ حرفی پھیلُک الف یِتھ پٲٹھۍ لیکھو سُہ ہیٚکہِ ٲسِتھ اَصلی چھُ سُہ یا مگر اگر ترٛےٚ حرفی ہیوٚر پھیل کھوٚت تَتھ پٔتۍ کِنۍ الف آو سُہ الف آسہِ ہمیشہٕ اَصلی یا تَوَے یی سُہ ہمیشہٕ کَتھ پٮ۪ٹھ لیکھنہٕ یاس پٮ۪ٹھ کَنۍ گوٚو الف اوٚن اَسہِ ترٛٮ۪ن کیسَن منٛز ییٚلہِ کہِ یا اوٚن اَکُے پھیل واو وول تہِ اوٚن اَکُے پھیل یَتھ پٔتۍ کِنۍ چھِ ناقِس مگر یُس الفہٕ سۭتۍ ناقِس چھُ یَتھ پٔتۍ کِنۍ الف چھُ تَتھ أنۍ ترٛےٚ قٕسٕم پھیل اَسہِ اَکھ اوٚن یِتھ پٲٹھۍ دَ آ ییٚمیُک اَصلُ الفُک کیٛاہ چھُ واو اَصٕل اور قدا یُس چھُ اَتھ لیُکھ یاس پٮ۪ٹھ کَنۍ الف پَرنہٕ چھُ ہیوٚوُے یِوان یہِ مگر لیکھنَس منٛز چھِ فرق گوٚو اَمیُک اَصٕل چھُ یا پَتہٕ اگر ترٛےٚ حرفی ہیوٚر چھُ پٔتۍ کِنۍ الف تَمیُک اَصٕل آسہِ ہمیشہٕ یا یہِ چھِ تھاوٕنۍ اَسہِ کَتھ یاد تَوَے أنۍ اَسہِ الفَس ترٛےٚ کیس برابر ترٛےٚ سُہ أنۍ تو وٕ کَتھِ اَتھ وٕ چھُ سَنُن اَتھ وٕ مِٹاو بہٕ ییٚتٮ۪ن یی یُس یہِ ییٚتٮ۪ن مےٚ دَ اَوا اَصلی لیٚچھاو کہِ اَمیُک ہَسا اوس اَصلی الف یہِ واو ییٚمیُک ہَسا اوس اَصلی یا وٕچھتو تُہۍ واتہٕ بہٕ اَصلی پھیلَن وۄنۍ توٚر اَسہِ فِکرِ یِم پانٛژھ کٕم ہی پھیل نی اَسہِ سارنٕے چھِ پٔتۍ کِنۍ الف أکِس گۄڈنِکِس چھِ یا دوٚیمِس چھِ واو ترٛیٚیمِس چھِ الف ژوٗرمِس چھِ الف پوٗنٛژمِس چھِ الف مگر یِمَن ترٛٮ۪ن الفَن توٚر اَسہِ فِکرِ اَصلی فرق کیٛاہ چھِ ٹھیٖک یِمَن ٲسۍ ترٛٮ۪نوَے کیس اَسہِ چھُ وٕچھان ییٚمہِ ساتہٕ أسۍ اسناد الماضی ییٚمہِ ساتہٕ ماجَس أسۍ دِوان چھِ اسناد ٹھیٖک تَتھ منٛز چھِ وٕچھان أسۍ تَتھ منٛز اَنان چھِ أسۍ پانٛژھ ضمیٖر کیٛاہ اَنان چھِ پانٛژھ ضمیٖر اَکھ اَنان چھِ أسۍ تُہ یعنی تا مُتحرِکا تَتھ منٛز یہِ پانَے تُما تُم تِم گٔے پَتہٕ سٲری مگر فِلحال اَنو أسۍ تُہ بیٚیہِ چھِ اَنان أسۍ نا گٔے زٕ بیٚیہِ چھِ اَنان أسۍ الف الاسنین گٔے ترٛےٚ بیٚیہِ نوٗن النسوا گٔے ژور بیٚیہِ واو الجمع گٔے پانٛژھ گوٚو اَتھ تھاو بہٕ لیٚکھِتھ ییٚتٮ۪ن چھِ مےٚ أکِس ہِیَس منٛز اَنُن تُہ اَمہِ پَتہٕ چھُس پَکان بہٕ برونٛہہ کُن ییٚتٮ۪ن چھُ اَنُن مےٚ نا یُس یہِ ضمیٖر مےٚ اَنُن چھُ اَمہِ پَتہٕ چھُ اَنُن مےٚ الف الاسنین تَمہِ پَتہٕ چھُ اَنُن مےٚ نوٗن النسوا تَمہِ پَتہٕ چھُ اَنُن مےٚ واو الجمع گۄڈٕنٮ۪تھ رَٹَن بہٕ سُہ یَتھ پٔتۍ کِنۍ یاس چھُ گۄڈنیُک ییٚلہِ مےٚ تُہ رَلاوُن چھُ وٕچھتو بہٕ کیٛاہ کَرٕ خشی تُہ خشی تُہ خشی نا
أم بات ألف الاثنين خشيا أم بات نون النسوة خشينا أم بات واو الجماعة خشو ألف يوم زايد بدله وشو دي يدن سمجا بو گڈنات خشيتو يم سات مي تو يترلو يس مي پٹکن هو گڈنات يم سات مي تو رالو پھیلس من زاين مي كه فرق كاز خات رو دتي شين تو رو دتي يا تو رو دتي يم سات مي نا رالو خشي نا بير گين كه فرق خا يوس چو خا رود شين رود يا رو دتي يم سات مي نار لگو نا ٹھیک أمي بدل ما ألف الاثنين لقوا خشية تلت أنا كه مسلكي تلت رود خا أتي شين أتي يا أتي يلي ما خشية نا لقوا تلت وش ما خا أتي شين أتي يا أتي نون نسوارا لو مه. مگر أكي شيء نوش تاب ديلي وش نبو فعلا سيدن. كيا؟ يم سات ما واو الجماعة لوج حرف إلا تسبت كنا توس غيرة. يم سات ما واو الجماعة لقوا خشيا يس فعل وسط جا گو ادن گبيا گو سا حذف کر تل ونا بكي يم سات ات فعلس مز مي تو نا الف الاثنين نون النسوه لگو مي اين فعلس كان فرقا كي كات يس يس ناكس كيم سچ يا سچ مگر يم سات مي واو الجماع لگو مي اي فير فرق فعلس مي كيا فرق اي مي اي فرق گڈت هي حرف الله دي سات پت كي يا اوس مكلا يو گو ساسون خشيو تل كيا گو ساسون خشيو مگر خشيو پر بنا اي خشو گو تو مطلب كيا گو تیلہِ گٔے چینج چینج کیاہ گٔے یُس وتینتھ یا اوس سُہ آو کھٮ۪نہٕ ٹھیٖک بیٚیہِ کیاہ سَنان اکھ چینجا چھِ بیٚیہِ چھِ اکھ چینج اکھ آو یا ییٚتٮ۪ن کھٮ۪نہٕ ییٚتٮ۪ن سَنو أسۍ یتھ واوُل جمع وِزِ خٲلی سَنُن اَسہِ وٕنکیٚنَس کیازِ یِمن جاین گٔے نہٕ کانٛہہ فرقا کیٚنٛہہ یتھ جایہِ یہِ گوٚژھ آسُن خشہِ یوٗ کیاہ گوٚژھ آسُن خشہِ یوٗ یہِ بن یہِ تھاو بہٕ ییٚتٮ۪ن مثلن خشہِ یوٗ گوٚژھ آسُن مگر چھُنہٕ یہِ چیٖز کیٚنٛہہ اَتہِ چھِ خشوٗ تیٚلہِ وَنا بہٕ ییٚلہِ واوُل جمع اکھ لوٚگ یُس یہِ یا چھِ یہِ مۄکلیو یہِ گوٚو حذف بیٚیہِ کیاہ گوٚو یُس واوُل جمع اکھ برونٛٹھ روٗد حرف سُہ کُس روٗد شیٖن اتھ آیہِ دوٚمہ یہِ تھٲیِو تُہۍ فِلحال وٕنکیٚنَس اَتٮ۪ن یاد کیاہ چینج آیہِ مگر یہِ کمہِ وِزِ آیہِ صرف واوُل جمع یہِ کَتھ چھِ فِلحال دِوان اَسہِ خشیا یَتھ پٔتۍ کِنۍ یا چھُ یہِ آرام سان سَمٕجھ یہِ چھُنہٕ تیوٗت مُشکِل کیٚنٛہہ تُہۍ وٕچھِو اِنشاء اللہ یہِ سروا وٕچھتو تُہۍ بیٚیہِ سروٗتو سروٗنا سروا سروٗنا سروٗ وٕچھتو تُہۍ سروا اوس پھیلتھ پٔتۍ کِنۍ واو ناقِس چھُ یہِ سروٗ تو کٕہٕنۍ چینج چھِنہٕ سیٖن را واو چھُ برابر سروٗنا بیٚیہِ چھُ برابر سروا بیٚیہِ چھُ برابر الف الاثنین وِز سروٗنا نوٗنُن نِسوا وِز تہِ چھُ برابر پھیل مگر بیٚیہِ چھِ سَنان أسۍ یَتھ ییٚمہِ ساتہٕ واوُل جمع آو بیٚیہِ گِریو یہِ واو کیازِ یہِ گوٚژھ اگر أسۍ سَنو یہِ نِمَن بہٕ بیٚیہِ ییٚتٮ۪ن ہٲیِتھ یہِ گوٚژھ آسُن تیٚلہِ سروٗ مگر بیٚیہِ وٕچھان چھِ کہِ یُس یہِ واو چھِ یُس اَتھ پٔتۍ کِنۍ حرفہِ لَتہٕ اوس یہِ گِریو بَنیو سروٗ بیٚیہِ چھِ وٕچھان أسۍ کہِ یُس واوُل جمع آہ ییٚمہِ وِزِ یَتھ رَلیو یَتھ پٔتۍ کِنۍ واو اوس حرفہِ علت واو مۄکلیو سُہ گوٚو حذف مگر یُس تٔمۍ واو برونٛٹھ حرف روٗد تَتھ کیاہ روٗد دوٚمہ بیٚیہِ چھِ یہِ کَتھ أسۍ سَنان اَسہِ خشوٗوَس منٛز تہِ روٗد دوٚمہ ییٚتٮ۪ن روٗد سروٗوَس منٛز تہِ دوٚمہ ٹھیٖک گوٚو اوٚتُے صحیح اَمہِ پَتہٕ وٕچھان چھِ أسۍ دَ آ
دعوت دعونا دعوا دعونا دعوا یتن سنیو تی کات یلی یا اوس تیل وچس کیا گو یلس وا اوس تیل وچس کیا گو تی تور اس فکر تمن چ ہشر پن جائے ہشر چی کی تمن ان کہیں تبدیلی یمو چورو ضمیر سیت مگر اک ضمیر واول جمع سیت ای فرق ہر حرف یوزن پتن اوس ناقص یوزن اوس حرف علت سو کیا سگیراو بے یوس واول جمع بروٹ حرف رو تا کیا رو دم مگر وسن اوس دعو یوزن الف واو یا تو واو مگلا امہ پتہ الف مگر تک ترے قسم پک تو الف یم سات دا آو تو بنو مے بہ ونا کہ یس یتن یہ الف اس دا آس مز یا پنس اصلس کن واپس یعنی یا واوس مز واپس یس نا امی ونا مے اصلی مے اصلس اس واو یم کو آو یہ واو یس الف اس یا پنس اصلس کن واپس دا آو تو دا آو نا دا آو الف اس نے رلیا نون النسوہ دا آو نا وہ کیا تھو اس یاد اس یہ دا آمک اصلی تریم حرف الف اس اصلی واو امی مطلب گو یم سات تو نا الف الاسنین تو نون نسوا اتھ دیت اسناد اس پن الف اس پت کن یا پنس اصلس کن واپس یہ تاوی گڑ کت یاد یا پنس اصلس کن واپس دم کت تھا اہم وہ یاد یتن یت کیا اس گسان یمن دون پھیلن مز یل وچان خشیہ تو سروا اتھ واول جمع یوان اس حرف علت اس گران یت مز تہ حرف علت گریامت دا آس امیک الف گریومت سہ مکلومت واول جمع وز مگر فرق روز یہ کہ یمن اس پتہ تم واول جمع بروٹ روزان حرفس کیا دم یت کیا سہ رود فتح یہ تھا کت یاد یہ چینج آئی بیے یتن اخ گو آو یمن ثورن مز پنس اصلس کن واپس یہ حرف علت الف بیے کیا گو کم بیس یہ صورت چھ واول جمع وز تم وز روز واول جمع بروٹ اخ گریو حرف علت بے رود کیا چیز بے رود ات فتح وچتو تہ ام پتہ بیاکھ اس قدا چھ وچتو تہ اس ہیکو پنن جائے قیاس کرت اس یہ قدا چھ یمک الف یس چھ یہ پھر پنس اصلس کن بیو گو تیل بن و قدا تو بن نہیں کیوں کیا بن قدا ہی تو قضينا قضيا قضينا قضاو یتن سنو اس بی بی گو برابر تی یت الف وز تہ تمہ وز یتھے اس تو لگو یا پنس الف پنس اصلس کن واپس مراد سوس اصلی یا بنیا قدائی تو قدائی نا یا بی پنس اصلس کن واپس قدائی یا بی پنس کیا اصلس کن واپس قدائی نا بی پنس اصلس کن واپس ارو دت برابر ہم کی پٹ ات پٹ ہوت پھیلا سوس تتا یا پنس اصلس کن واپس واپس واوس کن یتا پنس اصلس یا اس کن واپس اتہ تورو تہ پھر توے یاس پہ الف لیکنس کیا مطلب یہ اصلی آسان یا گو وچان کی مگر بی وچان یتن یم سات واول جمع آس لگو واول جمع وز گرو بی الف مگر ام بروٹ مس حرفس یس زن تک تت رود بی فتح قدو تت رود بی کیا فتح ام پت یس اس بیاخ فیل چھ اتالا یہ مزید اس اتھ ترے حرف کن ترے حرف ہیور اس ون کہ امیک الف یس یہ ہمیشہ اصلی کیا چھ یہ اصلی یا وچتو تہ یہ تالا یہ تالا گو وہ چڈا کیا چھ وہ چڈا
یہ علاوہ پٮ۪ٹھ اصلی درٛامُت یہِ تالا تیٚلہِ بَنہِ سیٚودُے یَتھ یہِ تالا یہِ ٹوٗ یہِ تالا یہِ نا یہِ تالا یہِ نا یہِ تالا یا یہِ تالا یہِ نا یہِ تالا او سٔنِو تُہۍ بیٚیہِ یَتھ یہِ تالاہَس منٛز ووٚن اَسہِ پٔتِم اِلِف چھُن کہِ آسہِ ہمیشہٕ یاے ٹھیٖک یی پَنٕنِس اَصلَس کُن بیٚیہِ واپَس یہِ تالا یی تو یاس کُن آیہِ واپَس یہِ تالا یی نا یاس کُن واپَس یہِ تالا یا یاس کُن واپَس یہِ تالا یی نا یاس کُن واپَس ییٚلہِ وۄنۍ یہِ تالا واوُل جمع آسہِ تَمہِ وِزِ گِریو اِلِف مگر تَمہِ برونٛٹھ یُس حرف چھُ تَتھ روٗد بیٚیہِ فتح وۄنۍ کَرَن بہٕ یہِ جمع سورُے ییٚمہِ ساتہٕ مےٚ کھشی یا ییٚمہِ ساتہٕ مےٚ ناقِس اوس سُہ لاشی تَتھ وٕچھ مےٚ پٔتِن اوس یا تو نا یا الف الاثنین تہٕ نون النسوا أمۍ رَلاونہٕ وِزِ آیہِ نہٕ فعلَس کٕہٕنۍ تبدیٖلی ٹھیٖک واوُل جمع ترٲیِو تُہۍ فِلحال یَلہٕ یہِ کَڑو نہ الگ کیٛازِ اَتھ چینٛج یِوان اَتھ چھِ گِران ہر فِلت پَتہٕ پَکو سَروا یَتھ پٔتۍ کِنۍ واو چھِ تو نا الف الاثنین نون النسوا فعلَس آیہِ نہٕ کٕہٕنۍ تبدیٖلی ٹھیٖک اَمہِ پَتہٕ یُس سُلاسی چھُ دَ آ ییٚمیُک اِلفُک اَصلی اوس واو سُہ آو تُ نا اِلف الاثنین نون النسوا یُس پَنٕنِس اَصلَس کُن واپَس واوَس کُن ٹھیٖک پَتہٕ یُس قدا چھُ ترٛےٚ حرفی سُلاسی اَمیُک اِلفُک اَصٕل چھُ یا یہِ تہِ آو پَنٕنِس اَصلَس کُن واپَس یوٚت تہِ یِمن ژورَن منٛز پَتہٕ یُس مٔزیٖد چھُ یَتھ پٔتۍ کِنۍ اِلِف چھُ سُہ چھُ ہمیشہٕ یاسٕے کُن واپَس یِوان سُہ تہِ توٚر فِکرِ ژورَن منٛز آو واپَس اوٚتُے نہٕ آو اَسہِ سَمٕجھ اِلفہٕ وِز چھِ یِوان یہِ ییٚمہِ ساتہٕ اِلِف اوس پٔتۍ کِنۍ تَمہِ وِز چھِ یِوان پَنٕنِس اَصلَس کُن یہِ واپَس تہِ تھوٚو اَسہِ یاد ٹھیٖک ییٚمہِ وِزِ واو اوس یا اوس پٔتۍ کِنۍ تَمہِ وِزِ آو نہٕ اَتھ اَصٕل وَصٕل کانٛہہ چیٖز کِہیٖنۍ یہِ روٗد سیوٚد اَتھ گٔے نہٕ کانٛہہ چینٛج مۄکلیو یہِ وۄنۍ پَکو أسۍ واوُل جماہَس کُن سارنٕے کَتھا کُنی کَتھا کَرو أسۍ اَکھ کَتھ چھِ کامَن یِمَن سارنٕے چاہے پٔتۍ کِنۍ اوس واو اوس یا سُہ اِلِف اوس ییٚمیُک زَن اَصلی واو اوس یا سُہ اِلِف اوس ییٚمیُک اَصلی یا اوس یا سُہ اِلِف اوس ییٚمیُک اَصلی بِلکُلٕے یاے اوس أسۍ چھِ تَتھ منٛز وٕچھان ییٚمہِ ساتہٕ تہِ اَتھ ناقِسَس یُس یہِ آسان چھِ یِم فیل یِم اَسہِ وٕچھ پانٛژھ قٕسٕم اَمہِ ساتہٕ تہِ واوُل جمع آسہِ حرفہِ علت گِریو یہِ چھُ کامَن یِمَن سارنٕے منٛز حرفہِ علت گِریو یہِ چھُ یِمَن سارنٕے منٛز کامَن حرفہِ علت گِریو ہر جایہِ فرق گٔے وۄنۍ صرف یِژٕے یٲژ اگر حرفہِ علت اوس یا تہٕ واو اگر حرفہِ علت اوس یا تہٕ واو تہٕ واوُل جمع آوِز یُس تَمہِ برٛوٗنٛٹھِم حرف روٗد تَتھ روٗد دَما ییٚمہِ ساتہٕ ٲخری حرف حرف اوس کیٛاہ اِلِف ییٚلہِ سُہ گِریو تَمہِ واوُل جمع آو برٛونٛٹھ روٗد فتح بَس یُتُے سورُے یُتُے آو سورُے یعنی أتھی منٛز آو گوٚو یہِ سورُے وٕچھان أسۍ پوٗرٕ أسۍ وٕچھتو تُہۍ گۄڈنٮ۪تھ ییٚتٮ۪ن ییٚمہِ ساتہٕ مِثال أسۍ نِمو الامثلہ بِلکُل چھِ مےٚ سیٖریَل حِساب مگر مےٚ نی وۄنۍ اَکھ زٕ ترٛےٚ ژور تہٕ پانٛژھ أمۍ چھِ وۄنۍ صرف یُتُے یوت کوٚرمُت کہِ أمۍ چھِ ییٚمہِ خٲطرٕ نِمژٕ زٕ مِثال ییٚمہِ خٲطرٕ زٕ اَمہِ خٲطرٕ زٕ اَمہِ خٲطرٕ زٕ اَمہِ خٲطرٕ زٕ اَسہِ بَنے یِم پانٛژھ أمِس ییٚلہِ زٕ زٕ مِثال نِنۍ تیٚلہِ بَنہِ أمِس دَہ مِثال وٕچھتو تُہۍ خشی یا نیوٗ أمۍ پھیل گۄڈٕ خشی تو ربی مےٚ ڈرا اپنے رۄب سے پَتہٕ بَنونَس خشی نا خشی یا خشی نا خشوٗ یِتھ پٲٹھۍ اَسہِ بَنو اَمہِ پَتہٕ چھُ ردیا أمۍ نیوٗ بیٛاکھُے پھیل ردیا وہ راضی ہُوا رضی تو بے نصیٖبی مےٚ راضی ہُوا اپنے حِصے پَر نصیٖب پَر وٕچھتو تُہۍ رضی نا رضی یا رضی نا رضوٗ گوٚو یِم زٕ مِثال چھِ کُنی اَسہِ نیوٗ اَمہِ بدلہٕ اَکٕے خشی یا ٹھیٖک پٔکۍ تو اَمہِ پَتہٕ چھِ دوٚیِم زٕ مِثال سَروا وُہ معزز ہُوا سخی ہُوا بِجِد سَروٗتو پَتہٕ چھِ سَروٗتو بِجِد دی مےٚ معزز ہُوا اپنی محنت سے جِدُن کیٛاہ گٔے محنت کوٗشِش سے سَروٗ نا سَروا سَروٗ نا سَروٗ اَمہِ پَتہٕ چھِ نہ ہُوا نہ ہُوا گوٚو
وہ عقل میں نہایت کو پہنچا یعنی انتہا کو پہنچا وہ عقل میں نہایت کو پہنچا یعنی مراد کیا ہے کامل عقل ہوا وہ کامل عقل والا ہوا ہونہار یہ سوانچ پت نہ تو بے تجاربی میں کامل عقل والا ہوا اپنے تجربوں سے نہ تو نہ ہوا نہ ہو ٹھیک امچ مثال دس اس پت کن سروا گئی ام زمثال تی مکلے ام چھ زو مثال انمت اچھن اکی اکی دا او تو یہ دعا اصلی فعل دا او تو اکی میں نے بلایا اپنے بھائی کو دا او نا دا او دا او نا دا او ٹھیک الو تو یہ بیاکھ امیک قسم پتہ پھیل یہ یہ امچ مثال الا گو وہ اونچا ہوا الا یا الو الو تو بے ادبی میں اونچا ہوا اپنے ادب سے الو نا الوا الو نا الو ٹھیک امہ پتہ وچان چھ مدا مدئی تو فی طریقی میں گزرا اپنے راستے میں ٹھیک مدئی تو مدئینا مدیا مدئینا مدو اتھے پیٹھ قدئی تو دئینی میں نے پورا کیا میں نے ادا کیا اپنا قرض دائن کو قرض قدینا قدیا قدینا قدو امہ پتہ وچان چھ بیاکھ مثال استدعا اس نے پکارا استدعا تو اچھنا اچھ مزید یعنی اچھے حرف زیادہ استدعا تو صاحبی میں نے پکارا اپنے ساتھی کو استدعینا استدعیا استدعینا استدعو اتھے پٹھ اعطالیت المہرا اعطالا گو وہ چڑھا اعطالیت میں چڑھا المہرا گوڑے کے بچے پر مہر کیا گو گوڑے کا بچہ گر بچے رے سونا چلائی تل مہر اتالائی نہ ٹھیک ہے گو ات وچان ان من یہ تور سیود فکری کہ یہ کیا یعنی کیا معاملہ ات مز ٹھیک صرف وچ اس یہ کہ ان ترین مز وچس کہ یہ پنس اصلس کن یہ الف واپس ان ورن کیسن مز مگر اس پہ وچان واول جمع ام وز حرف لت سارے گرا چاہے سہ واو آس یا آس الف آس مگر صرف اکوی چیز گژھان ییٚمہِ ساتہٕ گِرن وول حرف الف آسہِ گِرن وول حلف حرف الف آسہِ سُہ یِمو منٛز کُس تہِ الف آسہِ مگر سُہ وٕچھان چھِ تمہِ ساتہٕ چھِ یِوان واوُل جمع آ برونٛٹھ کَنہِ فتح ٹھیٖک گوٚو یُتُے چھُ اَتھ ٹوٹلَس منٛز اِنشاء اللہ بہٕ حظ وٕچھو أسۍ بیٚکہِ ساتہٕ